پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کوٚٹ۔ آز چھُ مےٚ ٲٹھمہِ جمٲژ ہٕنٛزِ کِتابہِ، یُس زن کٲشِر کِتاب چھِ، تَمیُک گۄڈٕنیُک سبق پرناوُن۔ تہٕ مےٚ چھِ آلریڈی اَتھ پٮ۪ٹھ واریاہ لیسن بنٲومٕتۍ، یُس زن مےٚ اکھ پننہِ چینلہِ پٮ۪ٹھ پلے لسٹ اکھ بنوومُت چھُ۔ تَتھ منٛز چھِ ٲٹھمہِ جمٲژ ہٕنٛز یُس زن کٲشِر کِتاب چھِ، تَمہِ باپتھ کینٛہہ لیسن بنٲیِتھ۔ تہٕ یِم زن بناونہٕ چھِ، بہٕ کرٕ کوٗشِش تَتھ پٮ۪ٹھ تہِ بناوٕ، تِکیازِ واریاہ فرمٲیش آیہِ اَتھ مُتعلق۔ تہٕ آز پرو أسۍ اَمیُک گۄڈٕنیُک سبق۔ تہٕ یہِ چھُ دراصل اکھ دُعا اکھ، یُس زن لیوٗکھمُت چھُ غلام احمد فٲضِل صٲبن۔ غلام احمد فٲضِل صٲبٕنۍ زان چھِ مےٚ آلریڈی أکِس ویٖڈیوَس منٛز بنٲومٕژ، تَتھ پٮ۪ٹھ تفصیٖل سان کَتھ کٔرمٕژ، تُہۍ ہیٚکِو سُہ وٕچھِتھ۔ تہٕ مگر یَتھ منٛز کَرٕ بہٕ أتھۍ دُعا، یُس زَن اَمیُک متن چھُ، یُس زَن سبقُک باضٲبطہٕ پٲٹھۍ زَن یہِ دُعا چھُ، اَتھ پٮ۪ٹھ کَرٕ بہٕ کَتھ۔ تھٲیتو نظر، دُعاہَس منٛز چھُ گۄڈٕنٮ۪تھ کینٛہہ الفاظ لیکھِتھ۔ گۄڈٕنیُک لفظ چھُ کَنٛڈٮ۪ن۔ کٔنٛڈۍ مطلب چھُو تۄہہِ پَیی، کوٚنٛڈ کیٛاہ گوٚو، کانٛٹا یَتھ أسۍ وَنان چھِ۔ تہٕ کوٚنٛڈ گوٚو اَکھ، کَنٛڈٮ۪ن چھِ جمعہَس منٛز یِوان استعمال کرنہٕ۔ سۄکھنَن، سۄکھن گٔے کتھ، کلام، سۄکھنن گٔے واریاہ کتھٕ۔ مُنحصر گوٚو دارمودار، کُنہِ چیٖزس پٮ۪ٹھ مُنحصر آسُن، دارمودار آسُن۔ تہٕ شر آسُن گوٚو کُنہِ چیٖزُک خوف آسُن، ہٲبتھ آسُن، دبدبہٕ آسُن۔ تہٕ سنٮ۪ر گٔے کُنہِ چیٖزٕچ ڈیپتھ، گہرٲیی۔ تہٕ دَے گژھُن گوٚو مہربان گژھُن۔ کانٛہہ چھُ کٲنٛسہِ دٔے گژھان، دٔے مطلب گوٚو مہربان گژھُن۔ وۄنۍ تھٲیتو اَمہِ کِس سبقہٕ کِس یِم زَن اَمِکۍ شعر چھِ، تِم پَرٕ بہٕ۔ گۄڈٕنیُک چھُ یِتھ پٲٹھۍ، گۄڈٕنیُک شعر، میانٮ۪ن کتھن تہٕ سۄکھنن دِکھنا اثر خدایا، یی بو منگے ژےٚ شُرۍ پٲٹھۍ، منظوٗر کر خدایا۔ شٲعر غلام احمد فٲضِل چھِ أکِس بچس زٮ۪و دِوان، زٮ۪و مطلب گوٚو زبان دِوان۔ پتہٕ کیٛاہ چھُ سُہ وَنان؟ میانٮ۪ن کتھن تہٕ سۄکھنن، اے میانہِ رۄبا، یِم زن میانہِ کتھٕ چھِ، یُس زن بہٕ کتھ کران چھُس، تہٕ سۄکھنن، یُس زن میون کلام چھُ، دِکھنا اثر خدایا، چٲنِس بارگاہس منٛز، ژےٚ برونٛہہ کنہِ یِم کتھٕ بہٕ کران چھُس، یُس کلام بہٕ پننہِ زبٲنۍ منٛز انان چھُس، اتھ دِسا اثر، اتھ تھاو سا تٲثیٖر۔ یی بہٕ منگے ژےٚ شُرۍ پٲٹھۍ، بہٕ چھُس اکھ لۄکُٹ شُر اکھ، بہٕ شُرۍ لٲزی منٛز شُرۍ پٲٹھۍ یہِ ژےٚ منگان چھُسے، منظوٗر کر خدایا، اے میانہِ خدایا، تہِ کر منظوٗر۔ دوٚیِم شعر چھُ، شر روزِ ہا ہِمالس۔ شر ووٚن مےٚ گۄڈٕنیتھٕے، کُنہِ چیٖزُک ہٲبتھ روزُن، خوف روزُن، دبدبہٕ روزُن۔ یُس ہا ہِمال، ہِمالیہ پہاڑ چھُ تۄہہِ پَیی، یہِ چھُ ساروی کھۄتہٕ تھوٚد یِوان ماننہٕ۔ اَمیُک تھزر چھُ پننہِ جایہِ سٮ۪ٹھاہ مشہوٗر۔ دَپان چھِ، یُس ہسا ہِمالیہ چھُ، سُہ ہسا چھُ واریاہ تھوٚد، تَس تہِ روزِ ہا پننہِ جایہِ خوف۔ کُلزُم تہِ روزِ حٲران۔ کُلزُم گوٚو سُہ سمندر، یُس ساروی کھۄتہٕ سوٚن یِوان ماننہٕ چھِ۔ سُہ تہِ ہسا روزِ ہا حٲران۔ کیٛازِ روزِ ہا ہِمالیہ ہیوٗ پہاڑ تھوٚد یُس زَن چھُ، سُہ روزِ ہا، تٔمِس روزِ ہا شر؟ کُلزُم کیٛازِ روزِ ہا حٲران؟ دَپان چھُس، دِتھ تیُتھ سنٮ۪ر خدایا۔ اے خدایا، یِتھ پٲٹھۍ کُلزُم ژےٚ ساروی کھۄتہٕ سوٚن سمندر بنوومُت چھی، تِتھے پٲٹھۍ دِ مےٚ منٛز تہِ سنٮ۪ر۔ دِتھ تیُتھ تھزر خدایا، یِتھ پٲٹھۍ ژےٚ ہِمالیہ پہاڑ کیٛاہ چھی، واریاہ تھوٚد تہٕ بوٚڑ بنوومُت، تِتھے پٲٹھۍ بناو مےٚ تہِ بوٚڑ تہٕ تھوٚد۔ مےٚ تہِ دِزِ میانہِ زندگی منٛز تہِ تیُتھُے سنٮ۪ر تہٕ بیٚیہِ دِ تھزر۔ اَمہِ پتہٕ چھُ وَنان بیٚیِس شعرَس منٛز، روزان دٔے ژٕ گژھتم ہر جایہِ باغ پھۄلنم۔ اے میانہِ رۄبا، مےٚ پٮ۪ٹھ گژھ سا دۄہَے دٔے، دٔے مطلب گوٚو مہربان گژھُن۔ روزان دٔے ژٕ گژھتم، اے میانہِ خدایا، پرٛٮ۪تھ دۄہ گژھ سا مےٚ پٮ۪ٹھ مہربان۔ ہر جایہِ باغ پھۄلنم، بہٕ یپٲرۍ تہِ پکہٕ، یِمو جایو تہِ پکہٕ، یتھ جایہِ تہِ پکہٕ، مےٚ گژھن باغ پھۄلٕنۍ، خوشی یِنۍ۔ میانٮ۪ن کَنٛڈٮ۪ن کَنٛڈٮ۪ن کر، ہرگاہ میانہِ زندگی منٛز کُنہِ جایہِ کٔنٛڈۍ آسن، کٔنٛڈۍ چھِ ییٚتٮ۪تھ وَنان یہِ مُصیٖبت آسہِ، ہاں؟ میانٮ۪ن کَنٛڈٮ۪ن کَنٛڈٮ۪ن کر گُل ہایہِ تر خدایا۔ گُل گوٚو پوش، ہایہِ تر گوٚو تازٕ پوش بناو سا میانہِ یِم زندگی چھِ۔ اگر کٔنٛڈۍ آسن، مُشکلات آسہِ کُنہِ جایہِ، تَتھ جایہِ اَن سا مےٚ کیٛاہ؟ مےٚ کر تَمہِ نِش دوٗر، مےٚ بچاو یِمو کَنٛڈیو نِش تہِ۔ میانٮ۪ن وَتَن گژھن نہٕ کٔنٛڈۍ آسٕنۍ کینٛہہ، بلکہِ گژھن گُل ہایہِ، تازٕ تازٕ پوش آسٕنۍ، اے میانہِ خدایا۔ اَمہِ پَتَن چھِ ژوٗرمِس شعرَس منٛز وَنان یِتھ پٲٹھۍ کیٛاہ؟ یَتھ میانہِ عُمرِ منٛز تھاو سونتُک بہار قٲیِم۔ شٲعر خدا تعالیٰ ہَس زارٕ پارٕ کٔرِتھ دُعا گو سَپدِتھ وَنان، دَپان چھُس، یُس سا میٲنۍ زندگی چھِ، یَتھ زندگی منٛز، یَتھ عُمرِ منٛز بہٕ وٕنکیٚس چھُس، اَتھ عُمرِ منٛز تھاو سونتُک بہار قٲیِم۔ چوٗنٛکہِ تۄہہِ چھِ پَے، ییٚمہِ ساتَن ژور موسم چھِ أسۍ ویٹھۍ پوٗٹھۍ پٲٹھۍ وَنان کیٛاہ؟ اَکھ گوٚو سونت، بیٛاکھ گوٚو رٮ۪تہٕ کول، بیٛاکھ گوٚو ہرُد تہٕ بیٛاکھ گوٚو وَندٕ۔ یہِ چھُس وَنان سونتس۔ سونتس منٛز کیٛاہ چھُ گژھان؟ کُلۍ کَٹٮ۪ن چھِ نوٚو زُو زٮ۪تھ یِوان، ژۄپور چھِ سبزارٕے آسان، اَکھ نٔو زندگی چھِ یِوان سٲرسٕے، چھا؟ دَپان چھِ، میانہِ زندگی منٛز تہِ تھاو یِہوٚے سونتُک بہار قٲیِم۔ بہٕ گوٚژھُس ہمیشہِ نَوُن تہٕ پھۄلُن۔ ماگُک نہٕ ڈر خدایا، اے میانہِ خدایا، میانہِ زندگی منٛز گژھِ نہٕ ونٛدٕ یُن کینٛہہ، ماگھ گژھِ نہٕ یُن کینٛہہ، اَمیُک ڈر، اَمیُک خوف گژھِ نہٕ مےٚ زندگی منٛز روزُن کینٛہہ۔ ہردُک نہٕ شر خدایا، نہٕ گژھٮ۪م ہردُک شر روزُن، نہٕ گژھٮ۪م ہردُک خوف روزُن، نہٕ گژھٮ۪م ہردُک ہٲبتھ روزُن۔ تِکیٛازِ ہردس منٛز کیٛاہ چھُ گژھان؟ یِمن کُلٮ۪ن کٹٮ۪ن ہُنٛد یہِ سبزار چھُ گژھان ختم۔ یِمن کُلٮ۪ن کٹٮ۪ن چھِ یِم پنہٕ ؤتھر پٮ۪وان ؤسۍ، یِم تہِ پوش چھِ آسان، تِم چھِ سٲری ختم گژھان۔ گوٚو، یہِ چھُ زندگی ہُنٛد سُہ وقت ہاوان، یَتھ منٛز تبٲہی یٲژ گژھان چھِ۔ دَپان چھُس، نہٕ گژھِ میانہِ زندگی منٛز ہردٕچ تبٲہی یِنۍ، نہٕ گژھِ مےٚ ونٛدُک ڈر روزُن، بلکہِ گژھِ میانہِ زندگی منٛز کیٛاہ؟ سونتُک بہار روزُن۔ دُعا کران۔ کُس؟ غلام احمد فٲضِل دِوان دراصل بچس زٮ۪و تہٕ سُے ونان۔ اَمہِ پتن ٲخری شعرس منٛز کیٛاہ ونان؟ پرٛٮ۪تھ حالہٕ میون کردار، دِل زٮ۪و چلن تہٕ گُفتار، شۄزرس صداقتس پٮ۪ٹھ تھاو منحصر خدایا۔ اَمہِ پتہٕ چھُ ونان، اے میانہِ خدایا، میون یُس زن کردار چھُ، میون یُس زن کریکٹر چھُ، یہِ ہسا تھٲیزِ پرٛٮ۪تھ حالس منٛز، کُنہِ تہِ حالتس منٛز بہٕ آسہٕ، بہٕ مُصیٖبتس منٛز آسہٕ یا کُنہِ تھزِ کُرسی پٮ۪ٹھ آسہٕ، یتھ تہِ زندگی ہٕنٛدِس یتھ تہِ پہلوس منٛز، یتھ تہِ مقامس پٮ۪ٹھ بہٕ آسہٕ، میون کردار، میون دِل، میٲنۍ زٮ۪و، میون چلن، میون وۄتھُن بِہُن ٹُکُن، میون گُفتار، میٲنۍ کتھ کرنُک طریٖقہٕ، یہِ کتھ پٮ۪ٹھ تھٲیزِ منحصر؟ شۄزرس، پیورٹی پٮ۪ٹھ، ٹرُتھنٮ۪س پٮ۪ٹھ، ٹرُتھفُل، پرٛٮ۪تھ کانٛہہ چیٖز گژھِ صحیح آسُن، پزر آسُن، سچٲیی آسُن۔ ٹھیٖک چھا؟ صداقت گژھِ آسٕنۍ میٲنِس قولس فعلس منٛز، یہِ بہٕ ونہٕ تی گژھِ کرُن، میون کردار گژھِ پاک آسُن، میون دِلس منٛز گژھِ نہٕ کینہٕ آسُن، میٲنۍ زٮ۪و گژھِ صاف آسٕنۍ، یہِ تھاو سا تٔتھۍ پٮ۪ٹھ منحصر اے میانہِ خدایا۔ ٹھیٖک چھا؟ بیٛاکھ اکھ تعلیٖم کرٕ بہٕ گۄڈٕ اتھ، یُس زن یہِ نظم چھُ تہٕ یُس زن یہِ دُعا چھُ، اتھ کرٕ بہٕ اکہِ پھِرِ بیٚیہِ تعلیٖم، تہٕ تُہۍ تھٲیِو مےٚ کُن ظۄن۔ شٲعر چھُ ونان، میانٮ۪ن کتھن تہٕ سۄخنن دِکھ نا اثر خدایا، یی بو منگے ژےٚ شُرۍ پٲٹھۍ منظوٗر کر خدایا۔ شر روزِ ہا ہمالس قُلزم تہِ روزِ حٲران، دِتہٕ تیُتھ سنٮ۪ر خدایا، دِتہٕ تیُتھ تھزر خدایا۔ روزانہٕ دٔژ گژھتم ہر جایہِ باغ پھۄلنم، میانٮ۪ن کنڈٮ۪ن کنڈٮ۪ن کر گُل ہایہِ تر خدایا۔ اَمہِ پتہٕ ونان بیٚیہِ شعرس منٛز، یتھ میانہِ عمرِ منٛز تھاو سونتُک بہار قٲیِم، ماگُک نہٕ ڈر خدایا، ہردُک نہٕ شر خدایا۔ پرٛٮ۪تھ حالہٕ میون کردار، دِل زٮ۪و چلن تہٕ گُفتار، شۄزرس صداقتس پٮ۪ٹھ تھاو منحصر خدایا۔ غلام احمد فٲضِل صٲبن چھِ لیٖچھمٕژ، اتھ پٮ۪ٹھ چھِ مےٚ تفصیٖلی کتھ کٔرمٕژ، مگر یتھ زانہِ منٛز تہِ وٕچھو کیٛاہ لیٖکھِتھ لیکھان۔ غلام احمد فٲضِل صٲب زایہِ 3 اگست 1916 عیسوی منٛز سرینگرٕ۔ پیشہٕ کِنۍ ٲسۍ یِم وۄستاد، واریاہس کالس ٲسۍ ہیڈ ماسٹر۔ فٲضِل صٲب گٔیہِ 11 جُلے 2004 عیسوی منٛز ییٚمہِ عالمہٕ۔ تِم چھِ مشہوٗر تہٕ مقبوٗل کٲشِرۍ شٲعر۔ تِمو لیٖکھۍ عام موضوعن پٮ۪ٹھ بٲتھ۔ شُرٮ۪ن ہٕنٛدِ باپتھ چھِکھ واریاہ دُعا لیٖکھمٕتۍ، اخلٲقی نظمہٕ تہِ لیٖچھِکھ۔ فٲضِل صٲبن لیٖکھۍ واریاہ نُندٕ بٲنۍ نعت، یِم لوٗکن منٛز مقبوٗل سپٕدۍ۔ تِم ٲسۍ خۄشنویٖس تہِ۔ فٲضِل صٲبنہِ واریاہ شعر سوٚمبرن چھِ چھاپ سپٕزمٕژ۔ دُعایہِ معصوٗم کِتابہِ منٛز چھِ تِہٕنٛدۍ واریاہ دُعا تہٕ حمد۔ بہٕ وَنہٕ تۄہہِ ژھۄٹٮ۪ن لفظن منٛز، تۄہہِ چھُ تھاوُن یاد زِ یُس زَن فٲضِل صٲب چھُ، یہِ زاو ڈَبہٕ تَل سرینگرٕ 3 اگست 1916 عیسوی منٛز، تہٕ پیشہٕ کِنۍ ٲسۍ یِم وۄستاد تہٕ واریاہَس کالَس روٗدۍ ہیڈ ماسٹر تہِ۔ تہٕ فٲضِل صٲب گٔے 11 جُلے 2004 عیسوی منٛز ییٚمہِ عالمہٕ۔ تہٕ فٲضِل صٲبُن بوٚڑ بار چیٖز چھُ یہِ زِ یِم ٲسۍ نظم گو شٲعر، یعنی یِمو چھِ نظمہٕ لیٖچھمٕژ واریاہ، یِمو لیٖکھۍ نعت واریاہ، یِم چھِ مشہوٗر نعت گو یِوان ماننہٕ۔ بیٚیہِ چھِ بوٚڑ بار چیٖز یِہُنٛد یہِ، یِم چھِ بسیار گو شٲعر۔ بسیار گو شٲعر چھِ، یِمو چھُ واریاہ کلام لیوٗکھمُت۔ تہٕ یِہٕنٛز واریاہ مشہوٗر چھِ، اگر تُہۍ وٕچھِو، یِہٕنٛز چھِ اَکھ پٔہلۍ کوٗر، گُلمرگ، ڈَل زوٗنہِ منٛز۔ یِم چھِ اَمہِ علاوٕ تہِ چھِ تاج محل، یِمو چھِ واریاہ نظمہٕ لیٖچھمٕژ، یِم چھِ بٔڑۍ تھٔدۍ شٲعر۔ ٹھیٖک چھا؟ فاضل کشمیٖری چھِ یِمن بیٛاکھ ناو، غلام احمد فاضل چھُکھ اَسہِ ناو، یِمن چھِ فاضل کشمیٖری صٲب تہِ وَنان۔ تہٕ یہِ گوٚو یِہٕنٛز مۄخصر زان۔ اَمہِ پَتہٕ اگر تُہۍ وٕچھِو مشقَس منٛز چھِ، یَتھ منٛز چھِ الفاظ معنیَن ہُنٛد آمُت، یہِ ہیٚکِو تُہۍ وٕچھِتھ پانہٕ تہِ۔ ہمالیہ، ہمالیہ بالَس، بالَن ہُنٛد یہِ سلسلہٕ، چوٗنٛکہِ ہمالیہ چھُ اَکھ سلسلہٕ ہِندُستان تہٕ شُمالَس منٛز یِوان ماننہٕ، اَتھ منٛز چھِ بٔڑۍ بٔڑۍ پہاڑ یِوان۔ قُلزُم گوٚو اَکہِ سمندرُک ناو، گُل ہایہِ تر گوٚو تازٕ پوش، شۄزر گوٚو یُس زَن رَلہٕ وَرٲے آسہِ، شوٚد تہٕ صاف، منحصر گوٚو دارمدار، کُلہُم پٲٹھۍ یا ٲخٕر، دہے گژھُن گوٚو مہربان گژھُن۔ اَمہِ پَتہٕ وٕچھتو تُہۍ سوالَن، اگر تُہۍ نظر تھٲیِو، تۄہہِ یی بوزنہٕ زِ گۄڈٕنٮ۪تھ چھِ أمۍ سوال لیوٗکھمُت، شٲعر کِتھِ بہارٕ خٲطرٕ چھِ دُعا منٛگان؟ تُہۍ گٔژھِو مےٚ اورَے ہٮ۪کٕنۍ جواب دِتھ، تۄہہِ گژھِ پانَے تَگُن، ویسے کوٗشِش گژھِ کَرٕنۍ پانَے لیکھنٕچ۔ کیٛاہ چھِ اَتھ جواب ہٮ۪کو لیکھِتھ أسۍ؟ أسۍ ہٮ۪کوس لیکھِتھ، شٲعر چھِ سونٛتہٕ کہِ بہار خٲطرٕ دُعا منٛگان، یَتھ نہٕ ماگُک ڈر آسہِ، نہ آسٮ۪س ہردُک خطرٕ۔ ٹھیٖک چھا؟ دوٚیِم سوال چھِ، پوٗنٛژمِس شعرَس منٛز کِتھِ کِردار خٲطرٕ چھِ دُعا منٛگنہٕ آمُت؟ جواب کیٛاہ لیکھمَس؟ پوٗنٛژمِس شعرس منٛز چھُ شٲعر تِتھۍ کردار خٲطرٕ دُعا منٛگان یُس کُلہُم پٲٹھۍ شۄزرس تہٕ صداقتس پٮ۪ٹھ دٔرِتھ آسہِ۔ ٹھیٖک چھا؟ تہٕ ترٛیٚیِم سوال چھُ لیکھان، دُعا منٛگن وول کیُتھ سَنٮ۪ر تہٕ تھزر چھُ منٛگان؟ جواب لیکھوس، دُعا منٛگن وول چھُ کُلزُم نٲوۍ سمندرُک ہیوٗ سَنٮ۪ر تہٕ ہمالیہ نٲوۍ بالُک ہیوٗ تھزر منٛگان۔ یہِ چھُ بڑٕ سہل۔ اَمہِ پتہٕ چھُ ٲخرس پٮ۪ٹھ اتھ منٛز آمُت وننہٕ زِ فٲضِل صٲبُن یہِ دُعا کٔرِو سا زبٲنی یاد۔ بہتر گوٚو اگر تُہۍ لَیہِ سان پٔرِو۔ میانٮ۪ن کتھن تہٕ سۄکھنن دِکھ نا اثر خدایا، دِکھ نا اثر خدایا۔ یی بو منگے ژےٚ شُرۍ پٲٹھۍ، منظوٗر کر خدایا، منظوٗر کر خدایا۔ شر روزِ ہا ہِمالس، کُلزُم تہِ روزِ حٲران۔ دیُت تیوٗت سَنٮ۪ر خدایا، دیُت تیوٗت تھزر خدایا۔ اَمہِ آیہِ ہیٚکِو تُہۍ باضٲبطہٕ پٲٹھۍ ترنم سان تہِ پٔرِتھ، ٹھیٖک چھا؟ تہٕ یِتھ پٲٹھۍ اوس یہِ سبق یُس زَن تُہۍ آسہِ سمجھ آمُت۔ تہٕ اگر تُہۍ یژھان چھِو اَتھ وٮ۪ژھنَے تہِ کَرٕنۍ، بہٕ ہٮ۪کہٕ اَتھ باضٲبطہٕ پٲٹھۍ وٮ۪ژھنَے تہِ کٔرِتھ۔ تہٕ مگر مےٚ چھُ وۄمید زِ پنٛنٮ۪ن کلاسَن منٛز یِم زَن تُہۍ ٲسِو پَنٕنۍ وۄستاد، تِم کَرَن تۄہہِ اَتھ تفصیٖلی سان وٮ۪ژھنَے۔ تِکیٛازِ اگر بہٕ زیادٕ زیٹھٕ، یہِ گژھِ لیکچر تیٚلہِ واریاہ زیوٗٹھ۔ ویسے کٔر مےٚ وٮ۪ژھنَے شعرٕ پَتہٕ شعرٕ، تہٕ مے بی تۄہہِ چھُ یِوان ایٚگزامَس منٛز تشریح وشریح، تُہۍ ہیٚکِو آرام سان سُہ لیکھِتھ۔ مےٚ کٔر اَتھ پٮ۪ٹھ کَتھ۔ تہٕ یِتھ پٲٹھۍ اوس یہِ سون أزیُک گۄڈٕنیُک سبق، یَتھ زَن ناو اوس دُعا۔ تہٕ دُعا چھُ تۄہہِ پَیی، دُعا گٔے تِم کلمات، دُعا چھُ اَکھ سُہ نظم آسان، یَتھ منٛز اللہ تعالیٰ ہَس کُن تِم کلمات یا کانٛہہ چیٖز منٛگنہٕ یی، یَتھ منٛز زارٕ پار کٔرِتھ، گُلہِ گٔنٛڈِتھ خۄدایَس کانٛہہ التجا یی کرنہٕ۔ ٹھیٖک چھا؟ تہٕ یِتھ پٲٹھۍ اوس یہِ سون أزیُک سبق۔ بہٕ کَرٕ کوٗشِش باقیَن یِم زَن تُہٕنٛدۍ مُختٔلِف سبق چھِ، تِمَن پٮ۪ٹھ تہِ بہٕ بَناو ویٖڈیو، مگر وعدٕ چھُ یِہوٚے زِ تُہۍ کٔرِو یِم چینل یُس زَن چھِ، کٔرِو سبسکرایب، بیٚیہِ کٔرِو یِم شیئر یِم ویٖڈیو باقیَن تام تہِ، تاکہِ تِم تہِ ہٮ۪کَن یِمَن نِش فٲیدٕ تُلِتھ۔ مےٚ دِیِو أزکِس اِجازت، بیٚیہِ سَپدِو تۄہہِ سۭتۍ مُلاقات، توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔